مُمکِن چھُ اتھ منٛز ما آسہِ سُہ مول، ییٚمِس مٲلِس خۄدایَن اولاد دِتۍ، مگر أمِس توٚگ نہٕ اولادن منٛز عدل تہٕ انصاف کرُن کینٛہہ۔ ییٚتہِ چھِنہ بعضی اوقاتن منٛز، ضمننٕے ؤژھ یہِ کتھ، بعضی اوقاتن منٛز ونان أسۍ، ہے، مول ہسا چھُ، یہِ ہسا چھُ خۄد مختار، یہِ ہسا ہیٚکہِ أمِس اولادس عزل تہِ کٔرِتھ۔ چھِنہ ونان أسۍ عام طور؟ مگر ییٚمۍ مٲلۍ پنُن اولاد بے دخل کوٚر وراثت منٛز، أمِس چھُ جواب دیُن دربارگاہِ محمد رسول اللہ۔ ہے، یہِ اوس نہٕ ژےٚ پنُن کینٛہہ، یہِ اوس ژےٚ نِش امانت۔ یہِ اوس ژےٚ نِش امانت، اکھ زٔمیٖن جاداد اوس ژےٚ نِش امانت۔ یہِ اوسُے ژےٚ اصل پٲٹھۍ تقسیٖم کرُن۔ یِتھ پٲٹھۍ ژےٚ لڑکن منٛز کوٚرُتھ تقسیٖم، تمہِ آیہِ پنُن حق اوسُے ژےٚ کورٮ۪ن تہِ دیُن۔ اگر ژےٚ أکِس کم دیُتُتھ، أکِس زیادٕ دیُتُتھ، اتھ تہِ چھُے جواب دیُن دربارگاہِ محمدُر، دربارگاہِ حضرت اللہ تہٕ دربارگاہِ محمد رسول اللہ۔ کیٛازِ سانہِ خٲطرٕ چھُ دۄشوے بارگاہ محترم۔ أسۍ گژھو دۄشوٕنی بارگاہن منٛز کامیاب گژھٕنۍ۔ أسۍ گژھو نبیَس تہِ ہٮ۪کٕنۍ بُتھ ہٲوِتھ، أسۍ گژھو خۄدایَس تہِ ہٮ۪کُن بُتھ۔ سٲری چھِوا یژھان؟ کیٛازِ ییٚلہِ أسۍ گۄڈٕ نبی سٕنٛدِ بارگاہہِ منٛز گژھو نا پاس، تیٚلہِ کَرِوٕ خۄدا قبوٗل۔ اگر اَتہِ گوٚو نا کانٛہہ ناکام، خۄدایَس پَتہٕ اگر خۄدا تہِ مَٹہِ ہے وۄنۍ کِہیٖنۍ، خۄدا تہِ ہے مَٹہِ تٔمۍ سٕے، یُس کَتہِ گژھِ کامیاب؟ دربارگاہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھَنہٕ کَتھٕے، کانٛہہ مول کَرِ بالکل بے دخل پنٛنِس اولادَس، پَتہٕ دَپہِ، پَتہٕ آسن تٔمۍ خبر کۭتیٛاہ حج تہِ کٔرۍمٕتۍ، پَتہٕ آسن خبر کۭژاہ نٮ۪ماز تٔمۍ پَرِمَژ، پَتہٕ آسہِ پانٛژھ ٹایم بانٛگ تہِ پَران، پَتہٕ دَپہِ، بہٕ کیٛاہ مۄکلہٕ، سۄ چھَنہٕ کَتھٕے۔ ہاں، حقوق اللہَن منٛز ہٮ۪کَکھ ژٕ ٲسِتھ، حقوق اللہ آسنَے ژےٚ کٔرۍمٕتۍ پوٗرٕ، تَتھ چھُنہٕ کانٛہہ شک، مگر حقوق العباد معاملاتَن مُتعلِق چھُ پرٛژھٕ گٲر۔ معاملاتن مُتعلِق چھِ پرٛژھٕ گٲر۔ یاد چھُنا تۄہہِ؟ 50% چھُ حقوق اللہ۔ معاملات کۭتیٛاہ چھِ؟ 75%، 75% چھِ معاملات۔ تَتھ منٛز چھُ اولاد سُنٛد حق، خاندارنہِ ہُنٛد حق، مٲلِس ماجہِ ہُنٛد حق، حقوق، ہاں؟ ہمساین ہُنٛد حقوق، پننٮ۪ن وۄپرن ہُنٛد حقوق۔ تۄہہِ چھُ حض تران کتھ فِکرِ؟ اَسہِ سمجھ بس دیٖندار گوٚو سُے یُس پانٛژھ ٹایم نٮ۪ماز۔ اَسہِ دوٚپ نہ، دیٖندار گوٚو سُے یُس خطبہٕ ہیٚرِ کھوٚت تہٕ واز پوٚرُن لُکن، پتہٕ گرِ چھِ تٔمِس آواز تہِ گٔمٕژ۔ اَسہِ سَزی نہٕ تَتھ؟ نہیں، نہیں، واز کتہِ پٮ۪ٹھ چھُ؟ یا ایھا الذین آمنوا قوا انفسکم۔ ییٚمہِ ساتہٕ ژٕ واز پرکھ، ییٚمہِ ساتہٕ ژےٚ بچاونٕچ وٲرۍ واتی، گۄڈٕ بچٲوزِ پنُن پان۔ ہاں۔ گۄڈٕ پٔرۍزِ واز پننِس پانس۔ واہلیکم نارا، بیٚیہِ بچٲوزٮ۪ن پنُن اہل و عیال۔ اگر گرس پٮ۪ٹھ یہِ فِٹ کرو، تیٚلہِ چھُ گرٕ کِس خاندارس گۄڈٕ پنُن پان بچاوُن، تَمہِ پتہٕ پنُن عیال۔ اگر گامہٕ لیولہِ پٮ۪ٹھ یہِ کتھ فِٹ کرو، یُس گامہٕ کِس زِٹھِس چھُ گۄڈٕ پنُن پان بچاوُن، اَمہِ پتہٕ چھَس گامٕچ تہِ فِکر۔ یِتھے پٲٹھۍ مُلکہٕ لیولہِ پٮ۪ٹھ اگر یہِ کتھ فِٹ کرو، أمِس مُلکہٕ کِس بادشاہس چھُ پننہِ قبرِ ہٕنٛز فِکر کرٕنۍ، اَمہِ پتہٕ چھُس قومُک تہِ سونٛچُن۔ تۄہہِ چھو تران کتھ فِکرِ؟ تہٕ بہرحال میانیو عزیٖزو، فرمووُکھ، یِم اِمبیلنس یہِ جماعت آسہِ، یِمن اکھ حصہٕ ہیوٚر آسہِ، اکھ پھیوٚک ہیوٚر آسہِ، بیٛاکھ آسہِ بۄن، فرمووُکھ، یِم آسن تِم، یِمن نہٕ دُنیاہس منٛز آسہِ توٚگمُت میٖزان صحیح پٲٹھۍ قٲیِم کرُن۔ گوٚو، دُکاندار سٕنٛدِ پٮ۪ٹھ کرو شروٗع، ییٚمۍ دُکاندارن نہٕ چھوٚن توٗل، یہِ تہِ یی اتھ منٛز۔ اتھ منٛز یی سُہ تہِ، ییٚمِس نہٕ گرس منٛز بیلنس تٔج برابر کرٕنۍ، ییٚمِس زِٹھِس أڑۍ اولاد چھِ بٔڑۍ، أڑۍ چھِ لۄکٕٹۍ۔ کینٛہہ چھِ بچن ہٕنٛدۍ بچہِ آسان لۄکٕٹۍ، ٹھیٖک چھُنہ آسان؟ یعنی ہر کٲنٛسہِ ہُنٛد چھُ حقوٗق گرس اندر، ہر کٲنٛسہِ ہُنٛد چھُ حقوٗق۔ اگر لۄکُٹ بچہِ تہِ گرس منٛز آسہِ نا، أہٕنٛدۍ تہِ چھِ حقوٗق۔ تۄہہِ چھُ تران کتھ فِکرِ؟ أہٕنٛدۍ تہِ چھِ حقوٗق، أمِس تہِ چھُ واتُن، أمِس چھِ نظر گُزر دِنۍ۔ اور یُس بوٚڑ آسہِ گرس اندر، أمۍ سُنٛد تہِ چھُ حقوٗق۔ یہِ کٔمِس چھِ ذِمہٕ دٲری؟ گرٕ کِس۔ توے میانیو عزیٖزو، فرمو محمد رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، ییٚمِس نہٕ یہِ میٖزان آسہِ توٚگمُت قٲیِم کرُن کِہیٖنۍ، أمِس تہِ آسہِ عذاب، یہِ آسہِ اِمبیلنس۔